إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف. فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. بے شمار حمد و ثنا، تعریف اللہ تعالیٰ ہس کُن، یُس اللہ تعالیٰ خالق چھُ، مالک چھُ، رزق دِنہٕ وول چھُ، یُس اللہ تعالیٰ مشکل کشا چھُ، حاجت روا چھُ، دُعاہن اجابت کرن وول چھُ، یُس وحدہ لا شریک چھُ، یُس اللہ تعالیٰ ارحم الراحمین چھُ، واحد القہار تہِ چھُ، یُس اللہ تعالیٰ ییٚمہِ دُنیاہُک تہٕ ٲخرتُک تہِ مٲلِک چھُ، اور یُس اللہ تعالیٰ أکِس اِنسانَس تمام نعمتہٕ دِنہٕ وول تہِ چھُ، چھینن وول تہِ چھُ۔ بے حد رُت رحمت ٲسِن ییٚمہِ جماعت کہِ طرفہٕ بالخصوص اور تمام عالم اسلام کہِ طرفہٕ بالعموم بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ کائناتس اندر رحمت للعالمین بنٲوِتھ، خاتم الانبیاء، اور امہِ پتن بنووُن اسہِ خٲطرٕ لٲزم کہِ أسۍ پکو تِمن پتہٕ پتہٕ تاکہِ أسۍ لبو ہدایت، جنتٕچ وتھ۔ اور امہِ پتہٕ ٲسِن اللہ تعالیٰ سٕنٛدِ طرفہٕ رحمت، اللہ تعالیٰ سٕنٛدِ طرفہٕ برکات صحابن پٮ۪ٹھ، تابعینن پٮ۪ٹھ، تبع تابعینن پٮ۪ٹھ، علماء کرامن پٮ۪ٹھ، محدثینن پٮ۪ٹھ۔ اللہ تعالیٰ ؤلِن یتھ جماعتس تہِ پننِس رحمتس، پننِس فضلس، پننِس کرمس اندر۔ چونکہ أسۍ ٲسۍ پٔتمِس خطبس اندر تہِ سورۃ القریش امہِ کہِ حوالہٕ کتھ کران۔ کینٛہہ چیٖز کٔرۍ مےٚ بیان تتھ اندر۔ ییٚمہِ برونٛٹھ کہِ أسۍ پننِس موضوعس پٮ۪ٹھ واپس یِمو، تمہِ برونٛٹھ کرٕ بہٕ أکِس عظیٖم صحابی سُنٛد تذکرٕ تۄہہِ برونٛہہ کنہِ بیان، تاکہِ اسہِ روزِ پننٮ۪ن صحابہ کرامن ہٕنٛز کم سے کم سیرت یاد۔ أسۍ کرو کوٗشش کہِ صحابہ کرامن ہُنٛد نامِ مبارک یاد تھاونٕچ اور تمہِ پتہٕ تِہنٛدۍ کینٛہہ واقعات۔ نتہٕ چھِ آسان واریاہ تِم تہِ یِمن باقٕے دُنیٲوی چیٖز چھِ آسان واریاہ یاد، مگر تمہِ پتہٕ ییٚلہِ معموٗلی اسلامٕکۍ کینٛہہ لۄکٕٹۍ سے لۄکٕٹۍ معلوٗمات اسلامٕکۍ یِم زن آسان چھِ، تِم چھِنہٕ آسان انسانس پتہ کِہیٖنۍ۔ اس لیے بہتر تہٕ افضل چھُ آسان کہِ انسانس آسہِ پنٕنۍ تاریخ پتہ، پننٮ۪ن صحابہ کرامن متعلق آسہِ تٔمِس پاے کہِ یِمو کیٛاہ چھُ کوٚرمُت اسلام کہِ خٲطرٕ اور اسہِ خٲطرٕ کیٛاہ چھُ لٲزم امہِ پتہٕ۔ فرمان، اکہِ ساتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم بدر کِس مقامس پٮ۪ٹھ۔ بدر اوس، غزوہ بدر، گۄڈٕنیُک جنگ اسلامس تہٕ کفرس درمیان۔ امیُک وجوہات کیٛاہ ٲسۍ، باقٕے چیٖز کیٛاہ ٲسۍ، اتھ چھُنہٕ مےٚ وٕنکیٚنس تشریح کرٕنۍ کینٛہہ، البتہ مےٚ چھُ صرف ییٖژاہ ہن ونٕنۍ کہِ امہِ ساتہٕ چھُ یہِ مقام چھُ بدرُک مقام۔ امہِ پتہٕ چھو تۄہہِ آلریڈی یہِ تہِ پتہ کہِ امہِ ساتہٕ کیٛاہ حالات ٲسۍ مُسلمانن ہٕنٛدۍ۔ مُسلمان ٲسۍ امہِ ساتہٕ انتہٲیی سختی اندر۔ گُرۍ ٲسۍ زٕ، أکِس رِوایتس منٛز آمُت، کینٛہہ رِوایتن منٛز آمُت ترٛےٚ گُرۍ ٲسۍ۔ بیٚیہِ ٲسۍ کینٛہہ اوٗنٹ تہِ سۭتۍ، بیٚیہِ ٲسۍ زِرہ تہِ کم، لڑنُک سامان تہِ اوس نہٕ برابر۔ پتہٕ چھُ آمُت کہِ کینٛہہ رِوایتہٕ آمژٕ 313 ہسا ٲسۍ، 317 تہِ آمُت، اڑٮ۪ن منٛز آمُت 300 کھۄتہٕ زیادٕ پہمتھ تھوڑا۔ تہٕ بہرحال، 300 کھۄتہٕ زیادٕ پہمتھ ٲسۍ یِم مُسلمان امہِ ساتہٕ۔ اور امہِ پتہٕ ٲسۍ یِم درٛامٕتۍ ساسن مُشرِکن سۭتۍ لڑنہٕ خٲطرٕ۔ یہِ چھُ اکھ عظیٖم جنگ اسلامس اندر۔ یُس گۄڈٕنیُک جنگ اوس بڑیو جنگو أنٛدرٕ۔ اَمہِ برونٛٹھ اگرچہِ کینٛہہ سرایا ٲسۍ گٔمٕتۍ، کینٛہہ لۄکٕٹۍ لۄکٕٹۍ جنگ ٲسۍ گٔمٕتۍ، مگر تِمن چھَنہٕ تیٖژاہ افٲدیت کینٛہہ، تیوٗتاہ معنی کینٛہہ، یوٗتاہ کہِ غزوہ بدرس زیادٕ مشہوٗریت چھِ۔ فرمون، غزوہ بدرس اندر چھِ نبی رحمت صلی اللہ علیہ وسلم، امہِ ساتہٕ چھِ صحابہ کرام گۄڈنِکہِ لٹہِ آمٕتۍ یِتھ کٔنۍ میدانس اندر، سُہ تہِ مکہ کٮ۪ن مشرکن سۭتۍ، اور یِمن امہِ ساتہٕ سامان تہِ واریاہ چھُ۔ بظٲہِر چھُ باسان یِم چھِ دُنیٲوی طور واریاہ مضبوٗط، یِمن سۭتۍ لڑُن چھُ مُشکِل، زِرہ تہِ چھِ زبردست لٲگِتھ، تلوار چھِ زبردست، سوارِ تہِ چھِ خطرناک آیہِ، گُرۍ تہِ چھِ، سامان چھُ کھٮ۪ن چٮ۪نُک تہِ سۭتۍ، پرٛٮ۪تھ کانٛہہ چیٖز چھِ سہوٗلیت۔ مگر مُسلمان چھِ صرف اکھ چیٖز ہٮ۪تھ درٛامُت، سُہ گوٚو اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ ہٮ۪تھ۔ باقٕے اوس نہٕ یِمن، دُنیٲوی طور ٲسۍ نہٕ یِم ییٖتیٛاہ مضبوٗط کینٛہہ۔ مگر اکھ چیٖز اوسُکھ پننِس دِلس اندر، پننِس ذہنس اندر، سُہ گوٚو رب سُنٛد خوف، اللہ تعالیٰ سُنٛد تقویٰ، اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ۔ تِمن ٲس پتہ، رب العالمین ترٛاوِ نہٕ اَسہِ تنہا کینٛہہ، اللہ تعالیٰ زینناوِ اَسہِ ضروٗر یتھ اندر۔ یِم شہیٖد گژھن، تِمن چھِ جنت۔ یِم وۄنۍ بچن اتھ اندر، تِمن تہِ چھِ دُنیاہس اندر عزت، ٲخرتس اندر تہِ عزت۔ مگر امہِ ساتہٕ چھُ حوصلٕچ ضروٗرت۔ یہِ چھُ آسان تیُتھ مقام، جنگُک مقام۔ امہِ ساتہٕ چھِ آسان صحابہ کرام یا عام نفر تہِ آسہِ، أمِس چھِ امہِ ساتہٕ حوصلٕچ ضروٗرت پٮ۪وان۔ أمِس گژھِ آسُن امہِ ساتہٕ تیُتھ بیان، تمہِ قٕسمٕکۍ کینٛہہ الفاظ، یِمو سۭتۍ أمِس فِکرِ ترِ کہِ نہ، کامیٲبی چھِ میانہِ خٲطرٕ۔ أمِس گژھِ نہٕ موتُک خوف آسُن، أمِس گژھِ نہٕ دُنیا غٲلِب گژھُن، أمِس گژھن نہٕ یِم پنٕنۍ اہل و عیال یاد روزٕنۍ امہِ ساتہٕ۔ أمِس چھُ صرف اَکوے چیٖز یاد تھاوُن کہِ اسلام چھُ بُلند کرُن۔ پتہٕ اتھ خٲطرٕ مےٚ کینٛہہ تہِ پیٚیہِ تن کرُن، یہِ چھُ کرُن۔ امہِ ساتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم زبردست آسہِ ہا اکھ سُہ خوف تہِ، امہِ ساتہٕ آسہِ ہا اکھ سُہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اسلام کہِ خٲطرٕ اکھ جذبہٕ تہِ۔ امہِ ساتہٕ آسہِ ہا یہِ تہِ ڈر پننہِ جایہِ کہِ اللہ تعالیٰ دِیا کامیٲبی، لغزش ما گٔے اسہِ نِش کینٛہہ، یہِ تہِ آسہِ ہا ذہنس اندر۔ یِہوے چھُ وجہ کہِ تِمو ٲسۍ پوٗرٕ راتس ٲسۍ تِم پننِس خیمہ مبارکس اندر ودان اور آہ و زٲری کران رب العالمینس۔ لہذا ییٚمہِ ساتہٕ یہِ سورُے واقعہ پیش آو، امہِ پتہٕ چھِ جذبہٕ دیُن پننٮ۪ن صحابہ کرامن۔ فرمووُکھ، گٔژھِو سا کھڑا۔ یِم ٲسۍ الفاظ مبارک، ییٚلہِ صحابہ کرام بوزان ٲسۍ، پتہٕ ٲسۍ نہٕ تِم ونان کہِ وۄنۍ چھُ یہِ تہٕ وۄنۍ چھُ ہُہ چیٖز۔ تِم ٲسۍ أتھی عمل کران۔ یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ کینٛہہ، امہِ پتہٕ بوزان، امہِ پتہٕ اکہِ کن، امے کن تراوان واپس، یہِ نہٕ کینٛہہ۔ یِمن اوس آسان اکھ پنُن جذبہٕ تہِ۔ یِمن اوس اللہ تعالیٰ ہن تقویٰ دیُتمُت۔ یِمن ٲسۍ دِلٕے تِتھی مُبارک دِل۔ یِمن اوس دِلس منٛز سٔنِتھ گژھان اکٲے کتھ۔ فرموو، یُتُے یوت فرموو نبی رحمت صلی اللہ علیہ وسلم، فرموو، گٔژھِو سا کھڑا اور امہِ پتن لٔڑِو اللہ تعالیٰ سٕنٛزِ وتہِ اندر تمہِ جنت کہِ خٲطرٕ، ییٚمہِ جنتٕچ چوڑٲیی زمین و آسمانن ہٕنٛزِ بُلندی برابر چھِ۔ ہے، یوٗت زیادٕ طویل، یوٗتاہ بوٚڑ چھُ جنت۔ صرف دِژٕکھ مثال، نتہٕ ہیٚکہِ نہٕ جنتس کانٛہہ یِتھ کٔنٮ۪تھ کٔرِتھ کاوُنٹ کینٛہہ کہِ تَمِچ ڈسٹنس کَڑِ، یہِ کۭژاہ بوٚڑ آسہِ۔ مثال دِژ نبی رحمت صلی اللہ علیہ وسلم کہِ تُہۍ چھِو وٕچھان زٔمیٖن آسمانس درمیان کۭژ ڈسٹنس چھےٚ۔ جنت آسان اَمے حسابہٕ ڈسٹنسہِ منٛز۔ حسابٕے چھُنہٕ، شُمارٕے چھُنہٕ کانٛہہ۔ اَمہِ پتہٕ فرماوان، ییٚلہِ صحابہ کرامو یہِ بوٗز، اَتھ منٛز چھُ اکھ عظیٖم صحابی بِہِتھ۔ فرمان، أمۍ دوٚپ، رسول اللہ صلی اللہ علیہ وسلمس کوٚرُن واپس سوال، سوال تہِ کوٚرُن نہٕ کینٛہہ، أمۍ دۄہرٲے الفاظ۔ صحیح مسلمٕچ روایت چھِ یہِ، انس بن مالک رضی اللہ تعالیٰ عنہ روایت بیان فرماوان۔ فرمان، أمۍ فرمٲے الفاظ، الفاظ ٲسۍ یِتھ کٔنۍ، عربیَس منٛز چھِ وَنان بکھ بکھ۔ اور أسۍ چھِ پننہِ زبانہِ منٛز ونان واہ واہ۔ یعنی أمۍ کوٚر یِتھَے کٔنۍ واہ واہ۔ أمِس گوٚو پننہِ جایہِ تعجب، یوٗت بوٚڑ جنت چھا یہِ؟ پننہِ جایہِ تعجب گوٚمُت۔ ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم أمۍ سٕنٛدۍ یِم الفاظ بوٗزۍ، تِمن آیہِ یِم پسنٛد۔ فرموس، تَلہٕ سا مےٚ وَن ژٕ، ژےٚ کیٛازِ کٔرِتھ یہِ الفاظ یِم استعمال؟ یہِ واہ واہ کیٛازِ کوٚرُتھ ژےٚ؟ یہِ عظیٖم صحابی لوٚگ واپس بیان فرماونہِ، عرض کرنہِ۔ عرض لوٚگُس کرنہِ، مےٚ حظ گٔے دِلس اندر خواہش پٲدٕ، جذبہٕ گوٚم دِلس اندر پٲدٕ کہِ بہٕ تہِ گژھٕ ہا یِمنٕے جنت کٮ۪ن یِمن لوٗکن اندر شٲمِل، یِمن اہلِ جنتن اندر آسہٕ ہا بہٕ تہِ شٲمِل۔ توے کوٚرُم واہ واہ، مےٚ گوٚو پننہِ جایہِ تعجب، دِلس اندر گٔیم پانس خواہش پٲدٕ۔ یِمن ٲسۍ نہٕ آسان سٲنۍ پٲٹھۍ یِم خواہشات کینٛہہ کہِ أسۍ آسو وۄنۍ دُنیہکٮ۪ن باقین چیٖزن لٲگۍ، نہ۔ یِمن ییٚمہِ ساتن کانٛہہ تہِ وعظ و نصیحت ٲس یِوان کرنہٕ، یِم ٲسۍ اَمی ساتہٕ اپناوان۔ فرموان اَمہِ پتہٕ فرموس نبی رحمت صلی اللہ علیہ وسلم، فرموس، "ژٕ ہسا گوٚکھ یِمن منٛز شٲمِل۔" خوش قسمتی کیٛاہ ٲس؟ أمِس صحابی سُنٛد عظمت کیٛاہ چھِ؟ أمِس فرمووُکھ أتی، فرموس، "ژٕ ہسا گوٚکھ یِمن منٛز شٲمِل۔ مناو سا خوشی، لَڑ وۄنۍ ژٕ دِلہٕ سۭتۍ۔" فرموان، یہِ گوٚو خۄش۔ اور اَمہِ پتہٕ تُجِن خوشی منٛز، أمِس اوس ترکش لٲگِتھ، یَتھ منٛز تیٖر چھِ تھاوان۔ أمۍ ٲسۍ اَتھ اندر کھٔزٕر کینٛہہ پانٛژھ ٲٹھ أنۍ مٕتۍ۔ أمۍ اوس دوٚپمُت، شاید ییٚمہِ ساتہٕ وۄنۍ جنگ لگہِ، بہٕ تہِ لڑٕ، پتہٕ ما لگہِ بۄچھِ تہِ کُنہِ ساتہٕ۔ زادِ راہ تہِ چھُنہٕ آسان تیوٗت کینٛہہ، أسۍ تُلو وۄنۍ غذا تیوٗت سُہ۔ أمۍ ٲسۍ تھٲومٕتۍ أتھۍ منٛز کھٔزٕر پانٛژھ ٲٹھ۔ اَمہِ پتہٕ اوس دوٚپمُت أمۍ، بہٕ ہسا کھٮ۪مہٕ اَمہِ منٛز کینٛہہ کھٔزٕر۔ فرموان، ییٚمہِ ساتہٕ أمۍ یہِ خطبہٕ بوٗز، یہِ واز بوٗز، لۄکُٹ واز اوس، اَتھ منٛز کیٛاہ اوس؟ صرف اکھ نصیحت۔ أسۍ کۭژاہ چھِ بوزان، مگر تَمہِ پتہٕ چھُنہٕ اثر آسان کِہیٖنۍ۔ اور وٕچھِو، صحابہ کرام کیٛاہ ٲسۍ۔ فرمان، أمۍ تُل یہِ ترکش پنُن، اَمہِ پتہٕ کوٚڑُن نٮ۪بر، اَمہِ پتہٕ کٔڑِن اَمہِ منٛز یِم کھٔزٕر، اَمہِ پتہٕ لٲگِن اکھ زٕ کھٔزٕر کھیٚیِنۍ۔ اکھ زٕ کھٔزٕر کھیٚیِن ٹوٹل، اَمہِ پتہٕ چھِ أمِس پانٛژھ شےٚ اَتھٕ سۭتۍ کیٛاہ وٕنہِ۔ ییٚمہِ ساتہٕ أمِس خیال آو دِلس اندر کہِ مےٚ ہسا چھُ جنتس اندر گژھُن، أمِس آسہِ ہا أچھن منٛز تہِ اَمہِ ساتہٕ جنت نژان، دِلس اندر تہِ جنت نژان، دٮ۪ماغس اندر تہِ جنت نژان۔ أمِس اوس نہٕ اَمہِ ورٲے کٕہٕنۍ چیٖز اَتھِ یِوان۔ اَمہِ پتہٕ چھُ یہِ دَپان، زیادٕ کھۄتہٕ زیادٕ اگر أمِس کھٔزٕر پانٛژھ آسان یا شےٚ اَتھس پٮ۪ٹھ، یِمن لگان زیادٕ کھۄتہٕ زیادٕ 2 یا 3 مِنٹ کھٮ۪نس، یا مانو 5 مِنٹ تہِ لگان کھٮ۪نس۔ مگر وٕچھِو جذبہٕ کیٛاہ اوس۔ فرمان، أمۍ تُل یِم کھٔزٕر تھوٚد، اَمہِ پتہٕ کوٚڑُن یِمن کَش۔ اکھ زٕ کھٔزٕر ٲسۍ أمۍ کھٮ۪مٕژ۔ یِمن کھٔزرن کوٚڑ أمۍ کَش۔ اَمہِ پتہٕ چھُ یہِ وَنان، مےٚ چھُنہٕ برداشٕے گژھان کہِ یِم پانٛژھ یا شےٚ کھٔزٕر کیٛاہ بناون میانہِ خٲطرٕ یوٗتاہ وقفہٕ، یوٗتاہ وقت کہِ بہٕ کیٛاہ روزٕ جنت نِش 5 یا 6 مِنٹن محروٗم۔ یوٗت چھُنہٕ صبرٕے مےٚ کِہیٖنۍ۔ جنت چھُ سٲرسٕے منٛز نژان، بہٕ ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ۔ أمۍ تُج پنٕنۍ تلوار، اَمہِ پتہٕ درٛاو لڑنہٕ خٲطرٕ۔ فرمان، لڑان لڑان چھُ یہِ پکان، اَمہِ پتہٕ کٔر أمۍ واریاہ وٲنٛسہِ جہنم تہِ، اَمہِ پتہٕ آو یہِ أتھۍ اندر شہیٖد تہِ کرنہٕ۔ کینٛہہ ٹایمٕے گُزریو تہٕ یہِ گوٚو شہیٖد اَتھ۔ اور یہِ ٲس حالت، تُہۍ وٕچھِو پانے کہِ جذبہٕ کیٛاہ اوس، کہِ أمِس گوٚو نہٕ برداشت 5 مِنٹن خٲطرٕ تہِ جنت نِش دوٗر روزُن۔ مگر یہِ اوس جذبہٕ۔ مگر أسۍ کیٛاہ چھِ آسان؟ اَسہِ سانٮ۪ن أچھن، سانٮ۪ن ذہنن، سانٮ۪ن دِلن منٛز چھِ آسان بدلٕے بدلٕے خیالات۔ چھِ اَسہِ خٲطرٕ نصیحت کہِ اَسہِ کیٛاہ پَزِ پننِس دِلس اندر، پننِس ذہنس اندر، پننٮ۪ن أچھن اندر تھاوُن۔ سُہ چھُ ہمیشہِ آخرتٕچ یاد، جنتٕچ یاد، عذاب اللہ تعالیٰ سُنٛد ذہنس اندر تھاوُن۔ اتھ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ کینٛہہ ٹایم گٔژھِتھ اکھ سیریز اکھ، تتھ منٛز آسہِ صرف یِہوے یوت کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو اللہ تعالیٰ سۭتۍ پنُن رشتہٕ مضبوٗط کٔرِتھ۔ تتھ اندر یِن یِم سٲری چیٖز، اور یُس زن وٕنکیٚن معاشرس اندر بُرٲیی چھِ عام، وٕنکیٚن چھِ سوسایڈ یِوان کرنہٕ بے انتہا۔ پتہٕ چھِ اَمہِ کُے فٲیدٕ أڑۍ تُلان، تِم آسان اَڑٮ۪ن قتل تہِ کران، دِتُکھ آبس منٛز دٲرِتھ، یہِ ہسا گوٚو خودکُشی۔ وٕنکیٚن کُس پرٛژھِ؟ وٕنکیٚن چھُ ماحولٕے یِہوے۔ لہذا پتہٕ یہِ اسلامس اندر کیٛاہ چھُ اَمیُک حُکم، باقٕے چیٖز کیٛاہ چھِ، مگر تَمہِ پتہٕ تہِ چھُ یہِ اکھ المیہ کہِ مُسلمان وٕنکیٚنس مستوٗرات، لۄکٕٹۍ بچہِ، جوان، یِم چھِ وٕنکیٚنس پنُن پان ژھٕنان ختم کٔرِتھ، خودکُشی کران۔ مگر وٕچھِو، صحابہ کرام تہِ ٲسۍ پنُن جانِ مُبارک دِوان، مگر کتھ خٲطرٕ؟ اسلام کہِ خٲطرٕ۔ تِمن اوس جذبہٕ، مگر أسۍ چھِ پنُن پان ژھٕنان تِتھ کٔنٮ۪تھ ختم کٔرِتھ، ییٚمہِ سۭتۍ نہٕ اَسہِ دُنیاہسٕے اندر مِلیو کینٛہہ اور نہٕ ٲخرتس اندر۔ لہذا یِمن چیٖزن پٮ۪ٹھ کرو انشاءاللہ کینٛہن دۄہن منٛز کتھ، کیازِ کہِ یہِ سورہ مبارک کرو أسۍ گۄڈٕ کمپلیٖٹ کرنٕچ کوٗشش، امہِ پتہٕ کرو أسۍ یِمن چیٖزن پٮ۪ٹھ کتھ، یِم زن معاشرس اندر بے شمار بُرٲیی وٕنکیٚنس لبنہٕ چھِ یِوان، تاکہِ یِم تہِ گژھن اَسہِ دوٗر۔ تِکیازِ یُس امہِ پتہٕ سورہ یِنہٕ وول چھُ، اتھ اندر چھِ بے شمار چیٖز، تِمن پٮ۪ٹھ گژھِ تفصیٖلی کتھ۔ اللہ تعالیٰ گژھِ صرف توفیٖق دیُن، بیٚیہِ گژھِ اللہ تعالیٰ عمل کرنُک تہِ اَسہِ توفیٖق عطا کرُن۔ تِکیازِ مقصد تہٕ مُدعا چھُ یِہوے آسان، خلوص چھُ اتھ اندر یِہوے آسان کہِ اللہ تعالیٰ گژھِ صرف ہدایت کرُن اَسہِ، باقٕے چھُنہٕ مقصد آسان کِہیٖنۍ۔ امہِ پتہٕ چھُ سورۃ قریش کہِ حوالہٕ کٔر مےٚ تۄہہِ لاسٹ پٔتمہِ لٹہِ پٔتمِس جمعس اندر کینٛہہ چیٖز بیان۔ تِمن منٛز اوس کہِ ٲخرس پٮ۪ٹھ واژے أسۍ قصیس نِش۔ تاریخ گژھِ پنٕنۍ یاد آسٕنۍ۔ مُسلمان گژھن، اگر مُسلمان قرآنس کُن آسان گٔمٕتۍ، تِم آسان نہٕ وٕنکیٚنس تِمن خیالاتن کُن گٔمٕتۍ یِم تِمن بُرٲیین کُن نِہن۔ تِم آسان قرآنس اندر غور کران، کتہِ مِلہِ ہا تٔمِس پتہٕ فرصت یہِ سونٛچنٕچ کہِ بہٕ کرٕ خودکُشی؟ کتہِ مِلہِ ہا تٔمِس پتہٕ فرصت کہِ بہٕ کرٕ ہا اَمہِ پتہٕ ڈرگس، بہٕ ہسا چمہٕ ہا شراب، بہٕ ہسا کرٕ ہا فلٲنۍ چیٖز۔ أمِس روزِ ہا نہٕ اِنسانس ذہنس اندر۔ یہِ آسہِ ہا قرآنس اندر غوطہٕ زن گوٚمُت۔ قرآنس اندر آسہِ ہا یہِ لال تہٕ جوٲہرات کھالان۔ مگر أسۍ چھِنہٕ تیارٕے یِمن چیٖزن خٲطرٕ۔ قرآن چھِ نتہٕ سۄ کِتاب، ییٚلہِ اِنسان اَکہِ لٹہِ پران چھُ، اِنسانس چھُ باسان، نہ، بیٚیہِ پزِ پرُن، ترٛیٚیِمہِ لٹہِ پزِ پرُن۔ دُنیہٕچ کانٛہہ کِتاب نِیِو، اَکہِ لٹہِ چھُ اِنسان پران، دوٚیمہِ لٹہِ چھُنہٕ پران واپس، پتہٕ چھُ تنگ یِوان۔ مگر قرآن چھُ بار بار پران پران اِنسانس زیادٕ زیادٕ تمنا بڑان، زیادٕ چاہت بڑان، خواہشات بڑان کہِ بہٕ پرٕ ہا زیادٕ زیادٕ۔ اَمہِ پتہٕ وٲتۍ أسۍ قصیَس تام۔ قصی ووٚن مےٚ پٔتمہِ لٹہِ، یہِ اوسُکھ دوٗر نیوٗمُت پننہِ علاقہٕ منٛز اور اَمہِ پتہٕ آو یہِ واپس۔ اَمہِ پتہٕ چھِ اَتہِ حکوٗمت چلان اَمہِ ساتہٕ۔ یِم چیٖز چھِ بڑٕ اہم، کیازِ کہِ یوٚتام نہٕ پنٕنۍ تاریٖخ پتہ آسہِ، یوٚتام نہٕ أسۍ برابر نبی رحمت صلی اللہ علیہ وسلمس تامتھ تِہنٛدۍ سٲری یِم اینسسٹرز چھِ، جد و اجداد چھِ، یوٚتام نہٕ تِم پتہ آسن، توٚتام ترِ نہٕ اَسہِ سمجھ۔ اعلیٰ نسب اوس نبی رحمت صلی اللہ علیہ وسلم۔ قصی ییٚمہِ ساتہٕ اورٕ واپس چھِ یِوان مکس اندر، اتہِ چھِ آسان اکھ حکمران اکھ، اَمہِ ساتہٕ لیڈر اکھ آسان، أمِس چھُ آسان ناو ہلیل۔ یہِ ہلیل چھُ آسان اتہِ اَمہِ ساتہٕ، أمۍ سٕنٛز حکوٗمت چھِ آسان، یہِ چھُ آسان خانہ کعبُک متولی اَمہِ ساتہٕ، زیُٹھ۔ أمِس چھِ آسان کوٗر اکھ، أمِس چھُ آسان ناو حُبہ۔ أمِس سۭتۍ چھُ یہِ نکاح کران۔ ییٚمہِ ساتہٕ أمۍ أمِس سۭتۍ نکاح کوٚر، قصین، أمِس اوس اصلی ناو زید، أمۍ کوٚر أمِس سۭتۍ نکاح۔ اَمہِ پتہٕ چھُ کینٛہہ وقت گُزران، وۄنۍ چھُ ہلیلس واتان مرنُک وقت۔ خانہ کعبٕچ تولیت چھُ یہِ کران قصی سٕنٛدے ناوٕ۔ اگرچہِ اتھ منٛز مختلف روایات چھِ، مگر تِمن سۭتۍ چھنہٕ مےٚ برابری زیادٕ کینٛہہ، کیازِ کہِ تِمن اندر چھِ کینٛہہ نتہٕ کینٛہہ نُقص یِوان لبنہٕ۔ مگر ساروی کھۄتہٕ بہتر تہٕ ساروی کھۄتہٕ یۄس عقلہِ منٛز وسن واجیٚنۍ روایت چھِ، سۄ چھِ یِہوٚے کہِ أمۍ ہسا کوٚر پانے قصی سٕنٛدِ ناوٕ خانہ کعبٕچ تولیت، کیازِ کہِ أمِس باسیو زیادٕ حق چھُ تھاوان یِہوٚے۔ أمۍ سٕنٛز کوالٹیٖز تہِ آسہٕ بہتر، بیٚیہِ اوس یہِ واریاہ زبردست مہارت تہِ تھاوان، أمۍ سُنٛد اوس رعب تہِ اَتہِ، أمِس آسہٕ کوالٹیٖزے تِمے۔ أمۍ کوٚر پانَے أمۍ سٕنٛدِ ناوٕ۔ اگرچہِ کینٛہہ رِوایتَن منٛز چھُ آمُت، أمۍ کوٚر پننہِ کورِ ہٕنٛدِ ناوٕ یہِ خانہ کعبٕچ تولیت۔ مگر یہِ چھُنہٕ زیادٕ صحیح باسان کینٛہہ، کیازِ کہِ اَتھ اندر چھُ اکھ چیٖز یہِ باسان کہِ اگر أمِس گۄڈٕنیتھٕے پتہ ٲس کہِ مےٚ ہسا چھُ یہِ ناوٕ کرنُے کٲنٛسہِ، تیٚلہِ کرِ ہا یہِ کٲنٛسہِ مردس حوالہٕ۔ مستوٗراتن ٲسۍ نہٕ اَمہِ ساتہٕ لیڈرشپ دِوان زیادٕ کینٛہہ۔ تہٕ نہ ٲس خانہ کعبٕچ تولیت روٗزمٕژ مستوٗراتن اَتھِ۔ لہذا یہِ چھُنہٕ زیادٕ عقلہِ منٛز وسن وول تہِ واقعہ کینٛہہ۔ کینٛہَن منٛز چھُ آمُت، أمۍ ہسا کٔر أمۍ سٕنٛدِ ناوٕ، پتہٕ ہسا اوس أمِس غۄلام اکھ، سُہ اوس أمِس مدد دِوان۔ بہرحال، یِم رِوایتہٕ ووٚن مےٚ گۄڈٕنیتھٕے، یِم چھَنہٕ زیادٕ تیٖژاہ مضبوٗط باسان۔ البتہ اصل رِوایت چھِ، أمۍ کوٚر پانے أمۍ سٕنٛدِ ناوٕ۔ مگر ییٚمہِ ساتہٕ أمۍ خانہ کعبٕچ تولیت قصی سٕنٛدِ ناوٕ کٔر، اَتہِ گٔے لڑٲے۔ کیازِ کہِ اَتہِ ٲسۍ اَمہِ ساتہٕ حکوٗمت چلاوان یِم، یُس زَن یہِ ہلیل اوس، یہِ اوس بنو خزاعہ۔ اَتہِ اوس اکھ قبیٖلہٕ اکھ، اَتھ ٲسۍ وَنان بنو خزاعہ۔ بنو خزاعہ کَتہِ ٲسۍ آمٕتۍ؟ اَتھ مُتعلِق کَرٕ بہٕ بیان اکھ چیٖز یہِ تۄہہِ عرض۔ کیازِ اِنسانَس گژھِ پَتہ آسٕنۍ، یُس اَسہِ پَنُن خانہ کعبہ چھُ، یَتھ سۭتۍ اَسہِ ییٖژاہ زیادٕ عقیٖدت چھِ جُڑِتھ، یَتھ کُن أسۍ حج کرنہٕ خٲطرٕ چھِ گژھان، اَسہِ چھَنہٕ پَیی آسان اَتھ پٮ۪ٹھ کُم کُم چھِ روٗدۍمٕتۍ حُکمران، کُم کُم چھِ اَمِکۍ کسٹڈینز روٗدۍمٕتۍ، پَیی چھُنہٕ آسان۔ مےٚ ووٚن گۄڈٕنیتھٕے، اَتھ پٮ۪ٹھ اوس بنی اسماعیل، یِم زَن ٲسۍ، تِم ٲسۍ اَتھ پٮ۪ٹھ گۄڈٕ چلاوان۔ پَتہٕ ٲسۍ بنو جُرہُم، یِم زَن اسماعیل علیہ السلامَس ٲسۍ سوٚنۍ۔ اَمہِ پَتہٕ ییٚلہِ بنو جُرہُمَن زیادٕ، تِم ٲسۍ زِٹھۍ اَمِکۍ، مگر زِٹھٮ۪ن گژھِ تَگُن اِنسانَس اَپناوُن۔ اَتھ پٮ۪ٹھ گژھِ نہٕ اِنسان کَرُن غدٲری کینٛہہ اللہ تعالیٰ ہَس سۭتۍ۔ یہِ گژھِ نہٕ بے وفٲیی کَرُن کینٛہہ۔ أمِس گژھِ تَگُن زِٹھٮ۪ن چلاوُن۔ فرماوان، یِمو کٔر زِٹھنَس کٔر یِمو پوٗرٕ پٲٹھۍ پامٲلی۔ یُس اَتہِ اِنکم ٲس یِوان، سۄ ٲسۍ پانَس لاگان۔ بیٚیہِ ٲسۍ جرائم کران اَتھ اندر، واریاہ خطرناک جُرم ٲسۍ کران، بدکٲری ٲس عام کٔرمٕژ یِمو، لۄکٕٹۍ لۄکٕٹۍ گۄناہ، بٔڑۍ بٔڑۍ گۄناہ، یِم ٲسۍ تِمن باسٲنی کِہیٖنۍ۔ اللہ تعالیٰ چھُنہٕ پتہٕ تٔمِس اِنسانَس بخشان، تٔمِس زِٹھِس تہِ، یِم تٔمِس رعایا آسان چھِ تِمن تہِ، یِم تِمن سۭتۍ آسان، تِمن سارنٕے چھُ رب العالمین عذابس منٛز ملوث کران۔ بیٚیہِ چھُکھ اَمہِ پتہٕ اللہ تعالیٰ سُہ زِٹھٮ۪ن تہِ چھیٖنان۔ فرمان، اَمہِ پتہٕ یُس یہِ، یِمن زن أسۍ ونان چھِ بنو جُرہُم، یِمن چھیٖن اللہ تعالیٰ ہن یہِ حکوٗمت۔ مگر چھیٖن نہٕ کٕہٕنۍ ذٔریعہٕ، یِمن خٲطرٕ أنِکھ بنو خزاعہ۔ بیٚیہِ اوس اکھ بیٛاکھ قبیٖلہٕ، تِمن ٲسۍ ونان بنو بکر۔ یِم زٕ قبیٖلہٕ چھِ یاد تھاوٕنۍ۔ بنو خزاعہ اوس یمنہٕ پٮ۪ٹھ آمُت اور بنو بکر اوس نجدٕ پٮ۪ٹھ آمُت۔ یِم ٲسۍ دۄنوَے آمٕتۍ اور، یِمو دۄنوٕنیو کوٚر جنگ بنو جُرہُمس سۭتۍ، یِمو ژھٕنۍ یِم اور ژلنٲوِتھ۔ اگرچہِ بنو جرہمس منٛز اصل لُکھ تہِ ٲسۍ، تِم ٲسۍ یِمن نصیحت تہِ آسان کران۔ یِم اتِکۍ زِٹھۍ ٲسۍ، یعنی بنو جرہمس منٛز ٲسۍ زِٹھۍ، تِمن ٲسۍ یِم نصیحت کران، تُہۍ ہسا چھِو یِم بُرٕ کامہِ کران، ہسا مہ کٔرِو یِم کامہِ، یِم چیٖز نسا چھِنہٕ ٹھیٖک گژھان۔ نصیحت ٲسۍ یِم آسان کران، مگر یِم ٲسۍ نہٕ تِمن نصیحتن غورا وورا کران۔ یِم ٲسۍ دپان یِمن، ہے، تُہۍ چھِو پاگل گٔمٕتۍ، ڈٔلۍ مٕتۍ، تُہۍ کیٛاہ چھِو ونان؟ اَسہِ چھِ پتہ اَسہِ کیٛاہ چھُ کرُن۔ پتہٕ ٲسِکھ سٲری جرائم کٔرمٕتۍ۔ انکم یِوان خانہ کعبس اورٕ پونٛسہٕ، تِم ٲسۍ پانس لاگان، بنگلہٕ بناوان، پننہِ خٲطرٕ استعمال، ذٲتی مفاد خٲطرٕ استعمال کران۔ یِم ژھٕنۍ اللہ تعالیٰ ہن پوٗرٕ پٲٹھۍ ختم کٔرِتھ۔ امہِ پتہٕ آیہِ بنو خزاعہ اور بنو بکر۔ ییٚمہِ ساتہٕ یِمو یِمن سۭتۍ جنگ کوٚر، یِمو ژھٕنۍ یِم سٲری ختم کٔرِتھ۔ یہِ چھُ أکِس مُسلمانس خٲطرٕ اکھ نصیحت کہِ مُسلمان زیُٹھ کیٛاہ گژھِ آسُن۔ نہٕ کینٛہہ مُسلمان دپہِ، ہے، وَسا یِم چھِ ٲسۍ مٕتۍ پرٛٲنۍ تہٕ وۄنۍ کیٛاہ کرو یِم؟ یہِ چھُ نصیحت آسان مُسلمانس۔ فرموون، امہِ پتہٕ ییٚلہِ یِم زٕ قبیلہٕ بنے اتہِ لیڈرز وۄنۍ، بنو خزاعہ تہِ بنیو، بنو بکر تہِ بنے۔ بنو جرہمس کھوٚت مگر شرارت زبردست نیرنہٕ برونٛٹھ۔ تِمو ژھُن، یُس زن زمزمُک کرٛوٗل اوس، تِمو ژھُن سُہ بنٛد کٔرِتھ۔ اتھ أنِکھ اورٕ تِم تمام سامان، تِم تلوار انٮ۪کھ، سۄنہٕ سٕنٛدۍ تِم ہِرن، سُہ تہِ اوس اتہِ اکھ، سُہ تہِ لگووُکھ أتھۍ منٛز۔ باقٕے چیٖز تہِ أنِکھ، تِم لگٲیِکھ سٲری أتھۍ منٛز۔ امہِ پتہٕ کوٚرُکھ یہِ بنٛد، امہِ پتہٕ تھووُکھ امیُک نام و نشانٕے مِٹیومُت۔ بنو خزاعہ تہٕ بنو بکر چھِ اتہِ حکوٗمت کران۔ یِم ژٔلۍ اتہِ واپس بنو جرہم۔ وۄنۍ چھِ یِہنٛز حکوٗمت چلان۔ ییٚمہِ ساتہٕ قصے واپس چھُ یِوان، امہِ ساتہٕ تہِ چھِ چلان یِہنٛزٕے حکوٗمت۔ بنو بکر اور بنو خزاعہ، یِمنٕے دۄن ہٕنٛز حکوٗمت چھِ چلان۔ اور امے بنو خزاعہ منٛز چھُ ہلیل، ییٚمہِ سٕنٛز کورِ سۭتۍ قصے چھُ خاندر کران۔ وۄنۍ ییٚمہِ ساتہٕ کینٛہہ ٹایم گُزریو، وۄنۍ گٔے أمۍ سٕنٛدۍ ناو خانہ کعبٕچ تولیت، بنیو یہِ زیُٹھ تہِ اتہِ۔ أمۍ کٔڑۍ تمام چیٖز اتہِ شیٖرۍ أمۍ وۄنۍ۔ اتِکۍ پُجٲرۍ ٲسۍ، اتِکۍ یِم زن باقٕے لیڈر ٲسۍ، باقٕے چیٖز ٲسۍ، اتِکۍ یِم زِٹھۍ وِٹھۍ ٲسۍ بنیمٕتۍ پانہٕ، تِم ژھٕنۍ أمۍ سٲری معزوٗل کٔرِتھ۔ وۄنۍ تھوو أمۍ نٔو اکھ باڈی، کٔر أمۍ تشکیٖل، بنٲوۍ سٲری نٔے۔ اتھ سۭتۍ سۭتۍ کرن کینٛہہ ترمیٖم، کینٛہہ ڈپارٹمنٹ کٔرِن جٲری۔ تِمن منٛز چھِ تِم ڈپارٹمنٹ یِم وٕنکٮ۪ن تہِ چھِ چلان خانہ کعبس اندر برابر برقرار۔ تِمن اندر چھُ اکھ ساروی کھۄتہٕ بوٚڑ بارٕ یُس زن أمۍ چیٖز کوٚر، سُہ گوٚو أمۍ بنٲے رفادہ تہٕ سقایہ۔ رفادہ چھِ ونان حاجن کھٮ۪ن چٮ۪ن دیُن، اور سقایہ چھِ ونان حاجن خٲطرٕ چٮ۪نُک انتظام کرُن، رفادہ چھِ ونان تِہنٛدِ خٲطرٕ کھٮ۪نُک انتظام کرُن۔ قصے کیٛاہ اوس کران؟ یہِ اوس پرٛٮ۪تھ ؤری رٹان لُکن نِش مال۔ مٲنۍ تو تُہۍ، اَکہِ قٕسمُک اکھ ٹیکس اوسُکھ رٹان۔ پتہٕ ییٚمہِ ساتہٕ یہِ ٹیکس اوس رٹان، اتھ ٹیکسس اوس یہِ اَمہِ پتہٕ لاگان کھٮ۪ن چٮ۪نہٕ خٲطرٕ، مگر یِم حٲج اورٕ یِوان ٲسۍ۔ یہِ اوس ونان، یِم ہسا حٲج یِن اورٕ، یِم ہسا چھِ اللہ تعالیٰ سٕنٛدۍ مہمان، اَسہِ پزِ یِمن احترام کرُن، عزت کرُن، یِم کھیٛاناوٕنۍ چاناوٕنۍ۔ یِم ٲسۍ نہٕ اتھ اندر کوتٲہی زٕہٕنۍ تہِ کران۔ گٔے یِم زٕ ڈپارٹمنٹ، رفادُک ڈپارٹمنٹ اور سقایُک ڈپارٹمنٹ۔ بیٛاکھ اکھ ڈپارٹمنٹ کوٚر أمۍ قٲیِم، تتھ تھووُکھ ناو حجابہ۔ حجابہ مطلب کیٛاہ اوس؟ امیُک مطلب اوس خانہ کعبس یۄس صفٲیی کرٕنۍ چھِ، دیکھ بھال کرٕنۍ چھِ، امچہِ کُنزٕ سنبھالنہِ، اتھ ٲسۍ ونان امہِ ساتہٕ حجابہ۔ یہِ ڈپارٹمنٹ تہِ کوٚر قصین قٲیِم، وٕنکٮ۪ن تہِ چھُ یہِ برابر چلان۔ امہِ پتہٕ فرماوان بیٛاکھ اکھ ڈپارٹمنٹ تہِ کوٚرُن قیادہ۔ قیادہ مطلب گوٚو آرمی یۄس زن ٲسۍ تیار یِوان کرنہٕ، تتھ اوس آسان لیڈر، تمیُک تہِ کوٚرُن اکھ اہتمام۔ بیٛاکھ اکھ کوٚرُن، تتھ ٲسۍ ونان لوا۔ لوا مطلب گوٚو پرچم، جنڈٕ۔ اکھ نیزٕ اوس یِوان اننہٕ، اتھ پٮ۪ٹھ اوس جنڈٕ یِوان کھالنہٕ، پتہٕ اوس سُے جنڈٕ بنان علم، یعنی یہِ اوس نشٲنی آسان پننہِ قومُک۔ أمۍ کوٚر یہِ تہِ قٲیِم۔ گوٚو یِم شےٚ ڈپارٹمنٹ کٔرۍ أمۍ اصلی پٲٹھۍ قٲیِم اَمہِ ساتہٕ۔ بیٚیہِ بنووُن ندوہ شیٚیِم۔ ندوہ مطلب کیٛاہ اوس؟ یہِ اوس اکھ بوٚڑ اکھ ڈپارٹمنٹ اکھ، اتھ اندر ٲسۍ سٲری میٖٹِنٛگ وغیرہ ییٚمہِ ساتہٕ گژھان آسہٕ، پتہٕ اوس اتھ اندر اکھ لیڈر آسان یُس یِمن مشورٕ اوس دِوان، جج مٲنۍ تون تُہۍ اتہِ۔ امیُک یُس زن یہِ ڈپارٹمنٹ چھُ، یہِ تہِ کوٚر أمۍ شروٗع۔ اتھ خٲطرٕ بنٲوٕن اکھ بلڈنگ اکھ۔ تتھ بلڈنگ تھوو أمۍ ناو دارالندوہ۔ یہِ بنووُن خانہ کعبہ کِس شمالس منٛز، بیٚیہِ ژوٚٹنس خانہ کعبہ سایڈٕ دروازٕ اکھ۔ بوٚڑ ہال اکھ اوس یہِ امہِ وقتہٕ، بوٚڑ اکھ ہال۔ أمۍ بنوو یہِ بڑٕ اصل بہتریٖن بنوو، اتھ ٲسۍ ونان دارالندوہ۔ اور یِہوٚے چھُ سُہ دارالندوہ یتھ اندر قریش ٲسۍ پرٛٮ۪تھ کانٛہہ پنُن معاملہٕ طے کران۔ اگر کُنہِ ساتہٕ خانٛدر اوس آسان، سُہ تہِ اوس أتی یِوان کرنہٕ۔ اگرے کُنہِ ساتہٕ کٲنٛسہِ تقریٖب آسہِ ہا کرٕنۍ، سُہ تہِ اوس أتی کران۔ کانٛہہ رسم آسہِ ہا کرٕنۍ، سۄ تہِ ٲس أتی یِوان کرنہٕ۔ مشورٕ آسہِ ہا ضوٚرتھ، أتی اوس یِوان کرنہٕ سورُے۔ یِم سٲری ڈپارٹمنٹ چھِ قصین بنٲومٕتۍ۔ وۄنۍ قصے یُس زن اوس، أمِس اوس نہٕ کٕہٕنۍ تہِ ہٮ۪کان منع کٔرِتھ۔ أمِس اوس رعب زبردست۔ ییٚمِس یہِ کانٛہہ کتھ وَنہِ ہا، تٔمِس اوس مانٕنۍ آسان۔ بیٚیہِ ییٚمہِ ساتہٕ کٲنٛسہِ لۄکُٹ سے لۄکُٹ مشورٕ تہِ ضوٚرتھ آسہِ ہا، سُہ اوس قصیس نِش گژھان، مےٚ کر سا اتھ منٛز رہنمٲیی، مدد کر سا مےٚ یتھ اندر، مےٚ کر سا یتھ اندر یِتھ کٔنۍ۔ سُہ اوس باقٕے سورُے معاملہٕ چلان۔ وۄنۍ چھُ قصیس واتان ٲخری ایام۔ أمِس چھِ آسان نیٚچی، مگر تِمن منٛز چھِ زٕ مشہوٗر، اکھ چھُ عبدُ مناف، بیٚیہِ چھُ عبدُ الدار۔ یِم چھِ أمِس زٕ نیٚچی آسان۔ وۄنۍ چھِ أمِس پنٕنۍ یِم تمام ڈپارٹمنٹ یِم زن چھِ، یِم چھِ أمِس پننہِ ناو کرنہِ یِمن، یِم چھِ أمِس یِمن ناو کرنہِ، مگر أمِس پزِ ہا برابر دۄنوٕنی دِنۍ۔ مگر أمۍ کوٚر نہٕ یہِ کینٛہہ، أمۍ کٔرۍ سٲری ڈپارٹمنٹ ناو عبدُ الدارس۔ عبدُ مناف تھوو أمۍ یِتھے کٔنۍ، أمِس دیُت نہٕ أمۍ کٕہٕنۍ ڈپارٹمنٹ۔ پرٛژھن وول اوس نہٕ کٕہٕنۍ، کیازِ کہِ أمِس اوس نہٕ کانٛہہ بہران جُرت کرنس کہِ أمِس ونہِ ہا ژےٚ کیازِ کوٚرُتھ۔ رعب اوس أمۍ سُنٛد زبردست۔ أمِس آسہِ ہا پنٕنۍ کینٛہہ تَمہِ ساتہٕ مسلہٕ، کیازِ کہِ عبدُ مناف اوس واریاہ مشہوٗر گوٚمُت زندگی منٛزٕے۔ عبدُ الدار اوس نہٕ تیوٗتاہ مشہوٗر کینٛہہ۔ أمِس آسہِ پننہِ جایہِ باسیومُت عبدُ منافس اگر بہٕ یِم سٲری ڈپارٹمنٹ دِمہٕ، یہِ گژھِ زیادَے مشہوٗر۔ وۄنۍ چھُ یہِ گوٚمتُے مشہوٗر، وۄنۍ کیٛاہ ضروٗرت چھِ أمِس مشہوٗر گژھنٕچ؟ وۄنۍ دِمو عبدُ الدارسٕے، یہِ تہِ گژھِ ہا تھوڑا مشہوٗر پہم۔ أمِس باسہِ ہا ذہنس اندر یِہوٚے چیٖز۔ أمۍ کٔرۍ سٲری پٲنٛژمے ڈپارٹمنٹ یا شیٚیِم کینٛہہ ڈپارٹمنٹ سٲری أمۍ سٕنٛدے ناوٕ۔ فرمان، وۄنۍ گُزریو یہِ۔ عبدُ مناف اوس نبی رحمت صلی اللہ علیہ وسلمن اجدادو منٛز بہتریٖن شخص گُزریومُت۔ فرمان، یہِ اوس واریاہ خوٗبصوٗرت، تیوٗتاہ خوٗبصوٗرت اوس یہِ، أمِس ٲسۍ زوٗنہِ سۭتۍ دِوان تشبیہ۔ یِتھ کٔنۍ خوٗبصوٗرت چھُ آسان ژٔنٛدٕر زوٗن، تِتھَے کٔنۍ ٲسۍ أمِس تشبیہ دِوان اَتھ سۭتۍ۔ أمِس ٲسۍ القمر وَنان۔ زبردست خوٗبصوٗرت۔ یہِ اوس بچپنسٕے منٛز ماجہِ کوٚرمُت وقف أکِس بُتس خٲطرٕ۔ أمِس اوس ناو أمِس بُتس مناف۔ أمۍ سٕنٛدِ خٲطرٕ اوسُن وقف کوٚرمُت، أمِس اوس ناوٕے پیوٚمُت عبدُ مناف۔ نتہٕ اوس نہٕ أمِس یہِ ناو کینٛہہ، أمِس اوس مُغیرہ ناو۔ فرمان وۄنۍ عبدُ منافن تہِ گُزٲر پنٕنۍ زندگی۔ امہِ پتہٕ أمۍ کوٚر نہٕ مُطالبہٕ مگر عبدُ الدارس کینٛہہ، مےٚ دِ ژٕ کینٛہہ ڈپارٹمنٹ۔ أمۍ کوٚر نہٕ مُطالبہٕ کِہیٖنۍ، وقت گُزریو، یہِ مۄکلیو۔ أمِس چھِ وۄنۍ ژور نیٚچی۔ یِمن پٮ۪ٹھ واتو أسۍ برابر وۄنۍ توٚتنَس، ییٚتنَس اَسہِ اصلی واتُن چھُ۔ أمِس چھِ ژور نیٚچی عبدُ منافس۔ تِمن منٛز چھُ اکھ نیٚچوٗ ہاشم، اکھ نیٚچوٗ چھُ أمِس تِمن منٛز عبدُ شمس، اکھ نیٚچوٗ چھُ أمِس تِمن منٛز مُطلب، اکھ نیٚچوٗ چھُ أمِس تِمن منٛز نوفل۔ یِم چھِ ژور نیٚچی أمِس۔ یِمن ژورن نیٚچوٮ۪ن اندر چھُ وۄنۍ یِمن منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ چیٖز ڈپارٹمنٹ یِمن مِلِتھ، کیازِ کہِ یِہنٛدِس مٲلِس چھُنہٕ یِمو شیٚیو ڈپارٹمنٹو منٛز کٕہٕنۍ۔ لہذا یہِ ہیٚکہِ نہٕ پننٮ۪ن نیٚچوٮ۪ن تہِ دِتھ کِہیٖنۍ، یِمن تہِ مِلیو نہٕ، ظٲہِر کتھ چھِ۔ یہِ تہِ گُزریو۔ امہِ پتہٕ چھِ أمۍ سٕنٛدۍ زٕ نیٚچی آسان، تِم چھِ جُڑوا۔ اکھ اوس تِمن منٛز عبدُ شمس، بیٚیہِ اوس ہاشم۔ یِم ٲسۍ جُڑوا، مگر جُڑوا تہِ کیٛاہ ٲسۍ؟ یِم ٲسۍ رٔلِتھ۔ یُس ہاشم اوس، أمِس یۄس زن کھوٗر ٲس، سۄ ٲس عبدُ شمسس ڈیکس لٲرِتھ، بنٛد اورے۔ پتہٕ آو عبدُ مناف، تٔمۍ ژھُن یِمن یہِ ژٔٹِتھ منٛزس، یعنی أمۍ سٕنٛز یہِ، یِمن کوٚرُن اکھ الگ کٔرِن دۄنوَے۔ مگر ٲسۍ یِم اِکوَٹَے زامٕتۍ، یِم ٲسۍ ٹوِنز زٕ، عبدُ شمس تہٕ بیٚیہِ ہاشم۔ پتہٕ اوس امہِ پتہٕ بیٛاکھ نیٚچوٗ تہِ، یُس زن مُطلب اوس، تہٕ بیٛاکھ نیٚچوٗ اوس پتہٕ لاسٹس، سُہ اوس بیٚکِس ماجہِ ہُنٛد، مگر سُہ اوس نوفل، سُہ اوس بیٚکِس ماجہِ ہُنٛد۔ ترٛےٚ ٲسۍ یِم پانہٕ۔ فرمان وۄنۍ ییٚمہِ ساتہٕ کینٛہہ وقت گُزریو، ہاشم تہِ چھُ زبردست مشہوٗر گوٚو یہِ۔ پننیو یِمو ساروی بایو منٛز چھُ ساروی کھۄتہٕ مشہوٗر ہاشم، زیادٕ مشہوٗر۔ کیازِ چھُ مشہوٗر، سُہ تہِ وَنو۔ اور اَسہِ چھُ اصلی پٲٹھۍ مسلہٕ ہاشمسٕے تام اوس مےٚ واتُن اصلی۔ کیازِ ہاشم چھُ اصلی مین سورۃ قریشُک اصلی مطلب۔ تفسیٖر چھُ یِہوٚے اَتھ۔ فرمان ییٚمہِ ساتہٕ ہاشم چھُ، ہاشمس چھُ مگر اصلی ناو آسان عمرو۔ وۄنۍ أمِس پیوٚو ہاشم ناو، کیازِ پیوٚو سُہ تہِ وَنو أسۍ۔ فرموون، ییٚمہِ ساتہٕ أمِس یِم ژور نیٚچی چھِ وۄنۍ، ہۄپٲرۍ چھُ عبدالدار، تٔمۍ سٕنٛدۍ نیٚچی تہِ، یعنی یِم یِمن کزنز چھِ، پِتٕرۍ بٲے وَنو تِمن۔ تِمن چھِ سٲری ڈپارٹمنٹ، مگر یِمن ژورن نیٚچوٮ۪ن چھُنہٕ کٕہٕنۍ ڈپارٹمنٹ۔ یِمو کوٚر اَکہِ ساتہٕ مشورٕ، دوٚپُکھ، ہے، أسۍ تہِ کیازِ چھِنہٕ کانٛہہ ڈپارٹمنٹا پانس نِش رٹان؟ اَسہِ پٮ۪ٹھ چھُ شاید ظُلُم گوٚمُت۔ أسۍ ہسا ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ۔ سٲنۍ والد صٲبن کیٛاہ کوٚر، برداشت کوٚر نا، نہ کوٚر نا، تٔمِس اوس پنُن الگ مسلہٕ، مگر أسۍ کرو نہٕ برداشت یہِ کینٛہہ۔ اَسہِ تہِ گژھن کینٛہہ ڈپارٹمنٹ مِلٕنۍ۔ لڑٲے گٔے دۄن قبیٖلن درمیان، بنو عبد منافس درمیان، بنو عبد الدارس درمیان۔ یِمن گٔے پانہٕ ؤنۍ پِتٕرۍ، یِم زن ٲسۍ، یِمن گٔے پانہٕ ؤنۍ لڑٲے، زبردست لڑٲے گٔے۔ حالانکہ یِمو کھیوٚو قسم تہِ، یُس زن ہاشم بیٚیہِ أمۍ سٕنٛدۍ یِم بٲے ٲسۍ، یِمو کھیوٚو قسم، خانہ کعبہ کِس صحنس منٛز کھیوٚو یِمو قسم۔ اتہِ اوس آسان مشہوٗر قسم ٲسۍ کھٮ۪وان خانہ کعبہ کِس صحنس منٛز۔ بیٚیہِ ٲسۍ انان اکھ بانہٕ اکھ، اتھ اندر ٲسۍ تھاوان عطر، پرفیوم، پتہٕ ٲسۍ تتھ اندر اتھٕ بٔڈراوان، پتہٕ ٲسۍ تِمے لاگان خانہ کعبہ چہِ گِلارِ۔ امہِ پتہٕ ٲسۍ قسم کھٮ۪وان، یوٚتام نہٕ أسۍ یہِ کٲم کرو، توٚتام بیٚہمو نہٕ۔ اتھ ٲسۍ ونان حلف المطیبین پیوٚو اتھ ناو۔ تہٕ ییٚمہِ ساتہٕ یِم حلف المطیبین پیوٚو یِمن، یِمن پیوٚو ناوٕے مطیبین اتھ جماعتہِ۔ یِمو تہِ کھیوٚو قسم، یوٚتام نہٕ أسۍ یِمن ڈپارٹمنٹ زٕ اکھ زٕ ہٮ۪مو، توٚتام تہِ بیٚہمو نہٕ کینٛہہ۔ اتھ گژھِ فٲصلہٕ گژھُن۔ ہُمو تہِ کھیوٚو قسم، یِم زن عبدالدار سٕنٛدۍ اولاد ٲسۍ، تِمو تہِ کھیوٚو قسم، أسۍ نہ ترٛاوو نہٕ پنٕنۍ یِم ڈپارٹمنٹ کینٛہہ۔ لڑٲے گٔے زبردست یِمن پانہٕ ؤنۍ۔ وۄنۍ گژھِ ہا لڑٲے، وۄنۍ ٲسۍ گژھنَے، مگر زبردست لڑٲے گژھِ ہا یِمن۔ امہِ برونٛٹھٕے گوٚو یِمن پانہٕ ؤنۍ فٲصلہٕ۔ اتہِ آسن زِٹھۍ وِٹھۍ وغٲرٕ آمٕتۍ، تِمو کوٚر فٲصلہٕ، دوٚپہس، ہے، زٕ ڈپارٹمنٹ تُلو، تِم ہسا دِمو یِمن، ہاشمس کرو حوالہٕ، یا یِمن باین ژورن کرو حوالہٕ، باقٕے یِم ڈپارٹمنٹ آسن یِمو دۄیو ورٲے، تِم گٔے سٲری تُہنٛدۍ۔ بنو عبدالدارن تہِ کوٚر یہِ ایٚکسیپٹ، دوٚپُکھ، ٹھیٖک چھُ، تسلیٖم کوٚرُکھ فٲصلہٕ۔ یِم زن زٕ ڈپارٹمنٹ ٲسۍ، رفادہ تہٕ سقایہ، کھیٛاناوٕنۍ حٲج بیٚیہِ چاناوٕنۍ، یِم زٕ ڈپارٹمنٹ مِلے ہاشمس تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن باین۔ فی الحال ہُمن روٗدۍ باقٕے سٲری ڈپارٹمنٹ پانس۔ وۄنۍ ییٚمہِ ساتہٕ ہاشم چھُ، یہِ چھُ پننہِ عمرِ منٛزٕے گژھان زبردست مشہوٗر۔ کمہِ موٗجوٗب گوٚو مشہوٗر؟ اکہِ ساتہٕ چھُ قحط پٮ۪وان۔ قحط اوس اتہِ عام، کُنہِ ساتہٕ اوس زبردست قحط گژھان، ؤری وادن اوس نہٕ کِہیٖنۍ مِلان۔ یوٗتاہ گوٚو خطرناک قحط کہِ یِمن چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ اتہِ چھِ مران وۄنۍ لُکھ امہِ قحط کہِ وجہ سۭتۍ۔ مگر ہاشمس گوٚو نہٕ یہِ برداشت کینٛہہ۔ ہاشم چھُ گژھان فلسطیٖن۔ یہِ اوس تجارت کرن وول، بوٚڑ تٲجر اوس یہِ۔ فرمان، یہِ گوٚو فلسطیٖن۔ فلسطیٖن ییٚمہِ ساتہٕ یہِ گوٚو، اورٕ آو یہِ واپس، اتہِ اوٚن أمۍ اوٗنٹن پٮ۪ٹھ اوٹ۔ ییٚمہِ ساتہٕ أمۍ یہِ اوٗنٹن پٮ۪ٹھ اوٹ اوٚن، امہِ پتہٕ بناونایہِ یِمن ژۄچہِ، یِمن ٲٹِس۔ واریاہ زیادٕ۔ أمۍ اوس واریاہ اوٹ اوٚنمُت۔ بیٚیہِ یِمن اوٗنٹن پٮ۪ٹھ یہِ اورٕ اوٹ اوٚنُن، تِم تہِ کرنٲیِن سٲری ذبح۔ تِمن یُس ماز درٛاو، سُہ کرنووُن تیار۔ امہِ پتہٕ اوٚنُن ژوٚٹ، بیٚیہِ اوٚنُن ماز، بیٚیہِ رس، سُہ رلووُن اور امہِ پتہٕ دیُتُن یِمن کھٮ۪نہٕ خٲطرٕ۔ اتھ چھِ ونان ثرید، اتھ کھٮ۪نس۔ یہِ کیٛاہ اوس کران؟ یہِ اوس یِم ژۄچہِ پھٕٹراوان۔ امہِ پتہٕ اوس یِم ژۄچہِ ترٛاوان اتھ، یُس زن یِمن یہِ کھٮ۪ن اوس آسان، یعنی ماز، اتھ منٛز اوس ترٛاوان پھٕٹرٲوِتھ۔ پھٕٹراون وٲلِس چھِ عربیس منٛز ونان ہاشم۔ أمِس پیوٚو توے ناو ہاشم، نتہٕ اوس تٔمِس ہاشم ناو کینٛہہ، أمِس اوس عمرو ناو۔ فرمان، ییٚمہِ ساتہٕ یہِ ہاشم مشہوٗر گوٚو، زبردست لُکو کوٚر أمِس عزت احترام، تۄہہِ آسہِ امہِ سۭتۍ پانے آمُت سمجھ کہِ أمِس کوٗتاہ آسان لُکھ وۄنۍ مانان، فالوور کۭتیاہ بنے أمِس لُکھ، باقین کُن ٲسۍ نہٕ وٕچھان تہِ کِہیٖنۍ۔ بیٛاکھ اہم کٲم کٔر ہاشمن یہِ، أمۍ کٔرۍ زٕ سفر جٲری قریشس خٲطرٕ۔ اکھ سفر اوس یِوان گرمی منٛز کرنہٕ شام کُن، دوٚیِم سفر اوس یِوان سردین منٛز کرنہٕ یمن کُن۔ زٕ سفر کٔرۍ أمۍ جٲری۔ أتھۍ چھِ ونان رحلت الشتاء والصیف۔ یِہے گٔے تشریح، رحلت الشتاء والصیف۔ یہِ چھُ ہاشم کران یِم زٕ سفر شروع، یِمنٕے دۄن سفرن کُن کوٚر اشارٕ رب العالمینن قرآنس منٛز۔ پسند کیٛاہ آو رب العالمینس؟ چھُ یاد پاوان اللہ تعالیٰ یِمن پنٕنۍ احسان۔ فرمان، بیٚیہِ اوس أمۍ بیٛاکھ چیٖز تہِ کٔرمٕژ اہم کٲم، سُہ گوٚو أمۍ اوس ہر کٲنٛسہِ نِش اوٚنمُت پیمان، أمۍ اوس ہر کٲنٛسہِ نِش اوٚنمُت اکھ اجازت نامہٕ۔ کیٛاہ اوسُن اوٚنمُت اجازت نامہٕ؟ مثلاً، یُس زن ہاشم اوس، یہِ گوٚو پانہٕ روٗم کِس بادشاہس نِش، قیصرس نِش۔ أمِس دوٚپُن، اگر ہسا أسۍ تۄہہِ سۭتۍ تجارت کرو، اَسہِ گژھِ نہٕ ٹیکس ویکس یُن ہٮ۪نہٕ کِہیٖنۍ۔ تٔمۍ دیُت اجازت۔ یِم ٲسۍ آرام سان کران روٗمس سۭتۍ تجارت، بیٚیہِ اوس نہٕ کٕہٕنۍ ٹیکس پٮ۪وان۔ عبدالشمس اوس أمِس دوٚیِم بوے، سُہ سوٗزُن حبش۔ تٔمۍ اوٚن حبشہٕ کِس بادشاہس نجاشیَس نِش اورٕ لیکھِتھ کہِ اَسہِ ہسا گژھِ نہٕ ٹیکس ویکس یُن ہٮ۪نہٕ کِہیٖنۍ، تور تہِ سفر ٹیکس ورٲے تجارت، کٕہٕنۍ ٹیکس نہٕ۔ اَمہِ پتہٕ فرمووان ترٛیٚیِم بوے یُس زن نوفل اوس، سُہ سوٗزُن ایران، سُہ سوٗزُن کسراہس نِش، تٔمِس نِش تہِ اوٚنُن لیکھِتھ۔ بیٛاکھ بوے اوس، سُہ سوٗزُن یمن، تتہِ تہِ اننووُن لیکھِتھ، سارنٕے جاین اننووُن لیکھِتھ اور اَمہِ پتہٕ کرنٲیِن یِم سٲری عٲش۔ فرمان، یُس أمِس بیٚیہِ تجارت اوس نا یہِ کران، ییٚمہِ ساتہٕ ہاشم اوس تجارت کران، أمِس اوس بوٚڑ قٲفلہٕ آسان۔ ییٚمہِ ساتہٕ یہِ قٲفلہٕ اوس اورٕ اَنان، پتہٕ اوس أمِس نفع یِوان۔ یہِ اوس نہٕ سُہ نفع پانس کھٮ۪وان کینٛہہ۔ تُہۍ وٕچھِو، یِمن کیٛاہ اوس زِچھر آسان، یِمن کیٛاہ اوس آسان پننٮ۪ن لُکن ہُنٛد خیال۔ اسلام اوس نہٕ اَمہِ ساتہٕ عام کینٛہہ، مگر یِمن اوس تَمہِ پتہٕ تہِ یِم خصوٗصیات، یِمن ٲسۍ تَمہِ ساتہٕ تہِ یِم چیٖز، یِم زن رٕژر یِوان چھِ ماننہٕ، نیک کام چھِ یِوان ماننہٕ، تِم آسہٕ یِمن منٛز تَمہِ ساتہٕ تہِ، ودیعت آسہٕ یِمن منٛز۔ ابراہیم علیہ السلام سُنٛد سُہ طور طریٖقہٕ، سُہ اوس یِمن اَمہِ ساتہٕ تہِ چلان۔ فرموان، اَمہِ ساتہٕ اوس یہِ نفع اَنان، اَمہِ نفع منٛز اوس اکھ حصہٕ تُلان، پتہٕ اوس سُہ سارنٕے لُکن منٛز تقسیٖم کران۔ یہِ گوٚو لیٖڈر۔ اَتھ چھِ وَنان سُہ۔ ہاشم کیٛاہ اوس کران؟ سٲری یِم زَن اَتِکۍ لُکھ ٲسۍ، تِمن اوس کھیٛاناوان چاناوان، بیٚیہِ اوس پانَس تہِ کھٮ۪وان۔ أمۍ کوٚر سارنٕے نِش یہِ قحط سٲلی تہِ دوٗر، بیٚیہِ کٔرِن سٲری اینگیج تجارتس منٛز۔ یہِ تہِ چھُ یِوان رِوایتن منٛز، ییٚمہِ ساتہٕ یہِ اور اوس یِوان مکہ، پتہٕ ییٚمہِ ساتہٕ یہِ تجارت کٔرِتھ یی ہا، پتہٕ ییٚمہِ ساتہٕ یہِ واپس شام پٮ۪ٹھ اوس یِوان تجارت کٔرِتھ، پتہٕ اوس یہِ اتھ نفع وٕچھان کوٗتاہ چھُ۔ پتہٕ اوس امہِ نفع منٛز مزٕ تُلان، کٲنٛسہِ انسانس دِوان، رٹھ ژٕ اتھ کٔرۍ زِ تجارت، یہِ گٔے ژےٚ یہِ پونٛسہٕ، واپس دیٖزِ نہٕ کینٛہہ، قرض ورض نہٕ کینٛہہ، ژےٚ۔ رۄپیہِ لچھ چھا تُلُن، رٹھ سا کر تجارت، نیر چلاو پنُن گرٕ۔ بیٚیہِ وٕچھون کانٛہہ غریٖبا، رٹھ سا یہِ گٔے ژےٚ پونٛسہٕ، کر سا عٲش۔ أمِس اوس یہِ عادت، توے اوس یہِ یوٗت مشہوٗر گوٚمُت پننِس اتھ قبیٖلس اندر، قریشس اندر، یوٗتاہ مشہوٗر۔ أمِس ہیوٗ مشہوٗر چھُنہٕ کٕہٕنۍ تہِ گوٚمُت یِمو منٛز۔ بیٚیہِ عزت، احترام، أمِس ٲسۍ سٲری لُکھ چاہان، کٕہٕنۍ اوس نہٕ أمِس مخالفت کران۔ فرموو، بیٚیہِ کیٛازِ کہِ یہِ اوس کرٲنی تِمے کامہِ۔ اکھ واقعہ چھُ یِوان بیان کرنہٕ، یہِ کرٕ بہٕ ییٚتہِ بیان ضروٗر۔ فرموو، أمِس اوس نیٚچوٗ اکھ، أمِس اوس ناو اسد، أمِس نیٚچوِس أمِس، لۄکُٹ نیٚچوٗ اوس أمِس۔ یہِ اوس آسان بیٚیِس أکِس لٔڑکس سۭتۍ گِنٛدان، غریٖب بچہٕ اکھ اوس۔ سُہ اوس أمِس دوس، سُہ غریٖب بچہٕ، ہاشم سٕنٛدِس نیٚچوِس اسدس۔ یہِ اوس تٔمِس سۭتۍ گِنٛدان آسان، أمۍ سُنٛد یہِ نیٚچوٗ اسد۔ یِمن اوس نہٕ مگر زیادٕ رِسورسِز ٲسۍ نہٕ کینٛہہ، یِم ٲسۍ غریٖب بِچارٕ۔ فرمان، یِم اَتہِ اوس اکھ عمل یِمو کٔرمٕژ، وۄنۍ ییٚمہِ ساتہٕ قحط زیادٕ زبردست قحط گوٚو، یِمو ٲس اکھ عمل اکھ کٔرمٕژ، اَتھ ٲسۍ وَنان اعتکاف۔ اعتکاف کیٛاہ مطلب اوس؟ یِم ٲسۍ جنگلس منٛز گژھان، ییٚمِس فیملی نہٕ کِہیٖنۍ آسہِ ہا کھٮ۪نہٕ خٲطرٕ، سُہ اوس جنگلس منٛز گژھان، خۭمہٕ دِوان، پتہٕ اوس پنٕنۍ فیملی ہٮ۪تھ تٔتی بیٚہوان، پتہٕ ٲسۍ تِم تٔتی مران۔ یہِ ٲس عمل۔ تُہۍ وٕچھِو کیٛاہ اوس یِمن حالت کیٛاہ ٲس گٔمٕژ۔ أمِس اوس نیٚچوٗ یِمن غریٖب فیملی ہُنٛد، سُہ اوس أمِس دوس اسدس۔ أمۍ ووٚن أمِس، دوٚپُس، ہے، اَسہِ حظ چھُ پگاہ اعتکاف کرُن، یعنی یِہوٚے، اَسہِ چھُ جنگلس منٛز گژھُن، پتہٕ روزُن، پتہٕ مَرو أسۍ تٔتی۔ مگر أمۍ سٕنٛدِس نیٚچوِس گوٚو نہٕ ہاشم سٕنٛدِس برداشت کینٛہہ۔ یہِ آو پننِس والد صٲبس نِش، دوٚپنس، ہے، یِتھ کٔنۍ چھُ مسلہٕ۔ أمۍ سُنٛد والد صٲب ییٚمہِ ساتہٕ آو، دوٚپنس، ہے، مےٚ چھُ باسان، مےٚ پزِ کینٛہہ یِمن خٲطرٕ کرُن۔ أمۍ سُنٛد والد صٲب آو، أمۍ دوٚپ یِمن، دوٚپنکھ، ہے، بہٕ دِمو تۄہہِ سارنٕے کینٛہہ پونٛسہٕ، تُہۍ کٔرِو تجارت سٹارٹ، مگر کٕہٕنۍ تہِ کرِ نہٕ فضوٗل خرچی، ضایع کرِ نہٕ پونٛسہٕ کینٛہہ۔ ییٚمِس ییٚمِس بہٕ پونٛسہٕ دِمہٕ، سُہ کرِ سٲری تجارتس منٛز یہِ، یِمن سارنٕے لاگہِ تجارتس منٛز، تاکہِ تٔمِس مِلہِ نفع، سٲری فیملی پکن۔ سُہ گژھِ نہٕ محتاج روزُن کٲنٛسہِ ہُنٛد کینٛہہ۔ یہِ نہٕ کینٛہہ رۄپیہِ لچھا تُلُن یا رۄپیَس 50,000 یا رۄپیَس 1,000 تُلُن، ہے، رٔٹِو تۄہہِ ہا گوٚو، کٔرِو رٮ۪تَس خٲطرٕ گُزار، نہ۔ بلکہِ أمۍ دیُت یِمن پرماننٹ سولوٗشن ہمیشہِ خٲطرٕ۔ یہِ اوس اَمہِ ساتہٕ طریٖقہٕ، یہِ اوس ذہن یِمن۔ اور یہِ گژھِ آسُن جذبہٕ تہِ اِنسانَس۔ یِمن اوس نہٕ کانٛہہ سٲنۍ پٲٹھۍ تعلیٖمات نبی رحمت صلی اللہ علیہ وسلم سٕنٛز، مگر تَمہِ پتہٕ تہِ وٕچھِو اخلاق تہٕ عادات کیٛاہ ٲسۍ۔ فرمان، أمۍ دیُت یِمن یہِ سورُے۔ دوٚپُس، رٔٹِو، کٔرِو تُہۍ عٲش، مگر تُہۍ کٔرِو اَتھ یہِ پننِس نیٚچوِ سٕنٛدِ اَتھ گُزٲرِشہِ پٮ۪ٹھ۔ گٔے یِم اَمہِ ساتہٕ گوٚو یہِ جٲری، یہِ سورُے سفر وغٲرٕ سُہ اَمہِ پتہٕ۔ وۄنۍ چھُ اَکہِ ساتہٕ ہاشم آسان سفر کران۔ سفرس دوران چھُ یہِ واتان مدینہ۔ اَتھ چھُ یِوان شامس درمیان، شامس تہٕ مکس درمیان مدینہ یِوان۔ یہِ ووت مدینہ۔ مدینس اندر چھِ اَمہِ ساتہٕ حکوٗمت چلان اوس تہٕ خزرجٕچ۔ یِم کٕم ٲسۍ یِم اوس تہٕ خزرج؟ تۄہہِ آسہِ واریاہ لٹہِ بوٗزمُت یِہُنٛد ناو۔ یِم ٲسۍ مدینس اندر زٕ قبیٖلہٕ زٕ۔ لہذا یِم ٲسۍ اصلی پٲٹھۍ ساودرن عربیہ، یعنی یُس زن جنوٗبی عرب چھُ، تَمہِ کی بسکیٖندر ٲسۍ یِم۔ اَمہِ برونٛٹھ ٲسۍ اَتہِ یہوٗد۔ یہوٗدن ہٕنٛز حکوٗمت مۄکلے، اَتہِ آے جنوٗبی عرب پٮ۪ٹھ قبیٖلہٕ اکھ۔ تِمن اوس نہٕ اوس خزرج ونان کینٛہہ، تِمن ٲس اکھ لیڈی اکھ، خاتوٗن اکھ، بٔڑ اکھ خاتوٗن اکھ، سۄ ٲس یِوان ماننہٕ پننِس قبیٖلس اندر۔ أمِس اوس ناو قائلہ۔ لہذا یۄس یہِ قائلہ ٲس، یِمن ٲسۍ اتھ قبیٖلسٕے پیوٚو ناو بنو قائلہ، أمِس خاتوٗن ہٕنٛدِس ناوس پٮ۪ٹھ۔ أمِس ٲسۍ مگر أمِس خاتوٗن زٕ نیٚچوۍ۔ أکِس نیٚچوِس اوس ناو اوس، بیٚکِس اوس ناو خزرج۔ یِمن دۄن نیٚچوٮ۪ن ہٕنٛدِس ناوس پٮ۪ٹھ پیوٚو یِمن قبیٖلنٕے ناو اوس تہٕ خزرج۔ یِم چھِ بنو قائلہٕکۍ زٕ نیٚچوۍ ٲسۍ۔ أکۍ سٕنٛدِس خاندانس پیوٚو ناو اوس، بیٚکہِ سٕنٛدِس خاندانس پیوٚو ناو خزرج۔ یِم بنے پتہٕ پانہٕ ؤنۍ دُشمن تہِ، لڑایہِ آسہٕ گژھان پانہٕ ؤنۍ، باقٕے چیٖز۔ پتہٕ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم اور آیہِ ہجرت کٔرِتھ، پتہٕ کرنوو یِمن ژلُن۔ پتہٕ چھِ سورۃ آل عمرانس منٛز اَمہِ چہِ تِم آیات تہِ آمژٕ۔ بہرحال، تِمن کرنووُکھ پتہٕ صلح تہِ بہتریٖن طریٖقس اندر۔ بٲے بنے یِم پانہٕ ؤنۍ پتہٕ، بیٚیہِ خوٗنی بایو کھۄتہٕ، نتہٕ ٲسۍ یِم کزنز، بیٚیہِ ٲسۍ دوٗر دراز پتہٕ۔ فرمان، ییٚمہِ ساتہٕ اور ہاشم چھُ واتان، ہاشمن وٕچھ اَتہِ اکھ خاتوٗن اکھ۔ أمِس اوس ناو سلمہ بنت عمرو۔ یہِ ٲس خزرجٕچ، خزرج قبیٖلٕچ خاتوٗن ٲس۔ یہِ ٲس بیوہ، مگر أمِس اوس طلاق گوٚمُت یا أمِس اوس خاندار گُزریومُت۔ اَمہِ پتہٕ فرماوان، یہِ آیہِ پسند ہاشمس۔ ہاشمن سوٗز أمِس نِکُک پیغام۔ أمۍ کوٚر قبوٗل، مگر أکِس شرطس پٮ۪ٹھ۔ دوٚپنس، یِم تہِ افیئرس آسن، معاملات آسن، تِم روزن مےٚ اَتھِ۔ بہٕ یژھا ژےٚ سۭتۍ مکہ یُن، نہ یژھا، یہِ گژھِ مےٚ اتھارٹی آسٕنۍ۔ یِم تہِ چیٖز اتھارٹیز آسن، تِم سارے اتھارٹیز روزن مےٚ اَتھِ، ژےٚ اَتھِ روزِ نہٕ کٕہٕنۍ اتھارٹی۔ ہاشمن کوٚر أمِس ایکسپٹ، دوٚپنس، ٹھیٖک چھُ۔ أمۍ دوٚپنَس، بہٕ نسا یِمہٕ نہٕ مکہ کینٛہہ، بہٕ روزٕ مدیٖنسٕے اندر۔ مکہ یِنُک چھُنہٕ مےٚ کانٛہہ غرضٕے، بہٕ چھَس ییٚتی ٹھیٖک۔ دوٚپنَس، ٹھیٖک چھُ، کانٛہہ مسلہٕ چھُنہٕ۔ فرماوان، اَمہِ پتہٕ روٗد کینٛہس ٹایمس ہاشم اَتہِ۔ اَمہِ پتہٕ درٛاو یہِ سفر کرنہٕ خٲطرٕ غزہ۔ غزہ درٛاو یہِ فلسطیٖن کُن سفر کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ اور ووت، یہِ گوٚو بٮ۪مار اور اَمہِ پتہٕ گُزریو، أمِس گٔے وفات۔ یۄس یہِ سلمیٰ بنتِ عمرو ٲس، أمِس زاو اکھ نیٚچوٗ اکھ۔ یہِ اوس أمۍ سُنٛدُے، ہاشم سُنٛدُے نیٚچوٗ۔ یہِ نیٚچوٗ اوس، أمِس ٲسۍ کینٛہہ سفید وال کلس پٮ۪ٹھ۔ أمِس پیوٚو ناو شیبہ۔ اور یِہوٚے شیبہ بنیو پتہٕ عبدالمطلب۔ یہِ اوس ہاشم سُنٛد نیٚچوٗ۔ اور یِہوٚے گوٚو بٕڈِبب نبی رحمت صلی اللہ علیہ وسلم۔ یعنی جد بٕڈِبب اوس ہاشم نبی رحمت صلی اللہ علیہ وسلم۔ بہتریٖن خصوٗصیات۔ اور عبدالمطلبس آسہٕ یِہنٛدِ کھۄتہٕ خصوٗصیات۔ تِہُنٛد کیٛاہ کرو بیان، تِمن چھِ أمۍ سٕنٛدِ کھۄتہٕ خصوٗصیات۔ لہذا یور تامَتھ چھُس بہٕ ییٚتَس بیان کران، اوٚتَس تام چھُس بہٕ یہِ رُکاوان کہِ ہاشم ییٚمہِ ساتہٕ اور ووت، اَتہِ چھُ زٮ۪وان یِمن نیٚچوٗ اکھ، أمِس چھُ پٮ۪وان ناو شیبہ، اور یِہوٚے شیبہ چھُ بنان ناو پتہٕ أمِس مشہوٗر گژھان عبدالمطلب۔ اور عبدالمطلب سٕنٛدِ پٮ۪ٹھ کینٛہہ چیٖز چھِ بیٚیہِ سورۃ القریشُک تفسیٖر اَتھ سۭتۍ، وۄنۍ یِیہِ تۄہہِ سمجھ یہِ قریشُک تفسیٖر کیٛاہ چھُ تہٕ اَتہِ نَس کیٛاہ چھُ مقصد رب العالمینس وننُک۔ تِکیٛازِ اگر نہٕ یور تام أسۍ واتہو کِہیٖنۍ، تیٚلہِ تَرِ ہا نہٕ سمجھی۔ اگر نہٕ ہاشم سٕنٛدۍ یِم سفر پتہ آسہٕ ہا، ہاشمس تام یہِ پتہ آسہِ ہا، رحلۃ الشتاء والصیف یی ہا نہٕ سمجھ۔ لإیلاف قریش، ایلاف کتھ چھِ ونان، یہِ یی ہا نہٕ سمجھ۔ کیٛازِ؟ ایلاف چھِ ونان یِمنٕے ژورن بایَن، یِمن چھِ ونان اصحابِ ایلاف۔ کیٛازِ چھِ ونان اصحابِ ایلاف؟ کیٛازِ کہِ یِمو کٔرۍ واریاہ سفر جٲری اور یِمو بنٲے یِم قریشٕکۍ لُکھ، یِمو بنٲے یِم عٲدی سفر کرٕنۍ۔ عٲدی بنٲیِکھ سفر کرنٕکۍ، توے چھِ یِمن ونان اصحابِ ایلاف۔ اگر نہٕ انسانس یہِ تاریخ پتہ آسہِ، بیک گراؤنڈ، پس منظر پتہ آسہِ سورس، انسان ہیٚکہِ نہٕ یہِ سمجھِتھ۔ اتھ خٲطرٕ چھُ مگر لگان محنت، اتھ خٲطرٕ چھُ انسانس پٮ۪وان تاریخن ہُنٛد مطالعہ، اتھ خٲطرٕ چھُ پٮ۪وان مختلف تفاسیر پرٕنۍ، پتہٕ چھُ انسانس یِوان یِمن سارنٕے چیٖزن ہُنٛد سمجھ کہِ یہِ کیٛاہ چھُ۔ مگر اللہ تعالیٰ چھُ دعا کران، رب العالمین دِیِن اسہِ تہِ قرآن پرنُک، سمجھنُک اور بیٚیہِ باقین تام واتناونُک توفیق۔ وآخر دعوانا۔